آز ہیٚچھو أسۍ محفوٗظ روزنٕچ کتھ، تہٕ بہٕ ونہٕ تۄہہِ برونٛہہ کنہِ زِ محفوٗظ محسوٗس کرُن چھُنہٕ ضروٗری تِتھ پٲٹھۍ یِتھ پٲٹھۍ خۄد اعتمٲدی خٲطرٕ ضروٗری چھُنہٕ۔ جذبات تہٕ احساس چھِ مےٚ اندر قٲد۔ بہٕ چھَس یہِ ؤری وادٕ پٮ۪ٹھ ہیٚچھناوان۔ پٔتمٮ۪ن کینٛژن ؤرین ہیٚچھنووُم زیادٕ پہم۔ بہٕ چھَس لوٗکن یہِ سمجھاونٕچ اہمیت زانان۔ یہِ چھُنہٕ جذباتن کھۄتہٕ تہِ کھٔسِتھ۔ أسۍ چھِ پنُن جذباتن پٮ۪ٹھ ڈٔٹِتھ۔ کیٛاہ سپدِ ہے یوٚدوَے بہٕ گرس منٛز آسہٕ ہا؟ ییٚلہِ زن بہٕ کانفرنس کران چھَس، پٔزۍ پٲٹھۍ چھَس کانفرنس کران، خٲر، بہٕ ہٮ۪کہٕ نہٕ محسوٗس کٔرِتھ زُوِتھ، کیٛازِکہِ یوحنا 2 منٛز چھُ دِتھ، خۄداے سُنٛد دۄیہِ خٲر پوشہِ۔ ہاں۔ أکِس ماجہِ چھُ ماج آسنُک دۄیہِ خٲر، مٲلِس مول آسنُک دۄیہِ خٲر، خاندارس یا خاندارنہِ پنُن پنُن دۄیہِ خٲر میوٗلمُت۔ یِتھ پٲٹھۍ چھُ بینک وٲلِس، کارٕبٲرِس، گٮ۪وَن وٲلِس تہٕ تبلیغ کرن وٲلِس تہِ دۄیہِ خٲر حٲصِل۔ مگر سٲنۍ پرٛٮ۪تھ کانٛہہ کٲم چھِ خۄداے سٕنٛدِ خٲطرٕ روحٲنی۔ پٔزۍ پٲٹھۍ چھُ بینک وٲلِس تہِ، کارٕبٲرِس تہِ، ہر کٲنٛسہِ پنُن دۄیہِ خٲر حٲصِل۔ مگر سٲنۍ پرٛٮ۪تھ کانٛہہ کٲم، یۄس أسۍ خۄدایَس باپتھ چھِ کران، ہمیشہِ خدمت، سۄ چھِ پٔزۍ پٲٹھۍ روحٲنی۔ پٔزۍ پٲٹھۍ چھِ روحٲنی کٲم سۄ، یۄس خۄدایَس باپتھ چھِ أسۍ کران۔ بہٕ تہِ چھَس تی کران، یہِ تُہۍ چھِو کران۔ اَسہِ دۄنوٕنی چھُ تحفہٕ میوٗلمُت خۄداے سٕنٛدِ طرفہٕ۔ کانٛہہ وَنہِ آمیٖن؟ یہِ چھُ سٮ۪ٹھاہ ضروٗری زِ أسۍ کرو نہٕ دوٚیمٮ۪ن سۭتۍ برابری یا دیکھا دیکھی تہٕ جذباتن لٲرۍ روٗزِتھ پکو نہٕ برونٛہہ۔ خۄد اعتمٲدی گژھِ محسوٗس سپدٕنۍ۔ خۄد اعتمٲدی سان پیش یُن چھُنہٕ ضروٗری۔ فخر سان کلہٕ تھوٚد تھٲوِتھ ہٮ۪مت سان سٲرٕے کٲم کرٕنۍ، یہِ تۄہہِ کرُن لایق باسہِ۔ لوٗکن سۭتۍ کتھ کرنہٕ وِزِ گژھِ نہٕ ہچکچاوُن۔ کتھ کرنہٕ وِزِ گژھِ تسٕنٛدِس بُتھِس کُن وُچھُن، گرمجوشی سان گژھِ اتھواس کرُن۔ اسہِ پزِ سمجھُن زِ خۄداے چھُ اسہِ منٛز ہٮ۪مت تہٕ جوش وُچھُن یژھان۔ صحیح طریقہٕ۔ مُقدس کِتاب تہِ چھِ ہٮ۪مت سان برونٛہہ پکنہٕ خٲطرٕ ونان۔ خۄداے چھِ سٮ۪ٹھاہ زیادٕ کٲم کرٕنۍ، سٮ۪ٹھاہ بِتُر۔ سٲنۍ ہٮ۪مت چھِ سانہِ وۄمیز تہٕ منٛگ تہٕ سون سونٛچہٕ کھۄتہٕ زیادٕ اہم۔ تُہۍ چھِو خۄدایَس تھوٚد کانٛہہ چیٖز منٛگُن یژھان، کیٛازِکہِ سُہ تہِ چھُ تُہنٛزِ زندگی منٛز وۄمیز کھۄتہٕ زیادٕ دیُن یژھان۔ میٲنۍ کِنۍ گژھِ تس دوٚیمٮ۪ن خٲطرٕ منٛگُن۔ میون یقین چھُ، سٲنِس سماجس منٛز چھُ غٲر محفوٗظ لوٗکن ہُنٛد سٮ۪ٹھاہ وووُ پھٔہلیومُت، تہٕ سۄ چھِ سونٛچان زِ گُزریمٕتۍ وقت کھۄتہٕ زیادٕ چھِ پہچانہِ ہٕنٛز پریشٲنی۔ لوٗکن چھُنہٕ میوٗلمُت زِ تِم کیٛاہ چھِ، تِم چھِنہٕ کم۔ تہٕ کامہِ منٛز کیٛاہ رۄتبہٕ چھُ تِمن تہٕ تِہنٛدِس ناوس سۭتۍ کیٛاہ ڈگری چھِ۔ تہٕ چھکرس چھِ آز وۄمید ییٚتٮ۪ن بِہِتھ لوٗکن، یِم ٹی وی چھِ وُچھان، أسۍ پٮ۪ٹھ وُچھن وٲلۍ لوٗکھ ہیٚچھن زِ تِم کرن۔ تمہِ سۭتۍ چھِنہٕ تِمن مۄلوٕنۍ یِوان۔ أسۍ چھِ مۄلُل بنان صرف عیسیٰ سٕنٛز پہچان سۭتۍ۔ پٔزۍ پٲٹھۍ چھِ أسۍ مۄلُل بنان صرف عیسیٰ سٕنٛدِ پہچان سۭتۍ۔ أسۍ چھِ تسٕنٛدِ اولاد تہٕ تسُنٛد سون لول، تس چھُ سون پرواے تہِ۔ اوے کِنۍ چھُ پرٛٮ۪تھ کانٛہہ شخص خۄداے سٕنٛزِ خٲطرٕ برابر بیش قۭمت۔ پٔزۍ پٲٹھۍ چھُ خۄدایس نِش أسۍ سٮ۪ٹھاہ برابر تہٕ بیش قۭمت ہمیشہِ خٲطرٕ۔ مےٚ ووٚن زِ خۄداے چھُ اَسہِ محبت کران تہٕ أسۍ چھِ تس نِش مۄلوٕنۍ۔ ہر کانٛہہ انسان چھُ تس نِش برابر بیش قۭمت۔ مےٚ ووٚن زِ خۄداے سٕنٛدِ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ برابر تہِ بیش قۭمت تہِ۔ یوٚدوَے تُہۍ یہِ پروگرامس پٮ۪ٹھ وٕچھان چھِو زِ بہٕ تۄہہِ ونان باسان چھُو نہٕ کانٛہہ وٕنکٮ۪س تہٕ کٲنٛسہِ چھُنہٕ تُہنٛز فِکر تہٕ کٕہٕنۍ نہٕ مےٚ یژھان چھُ، یوٚدوَے بہٕ ییٚتٮ۪ن آسہٕ ہا نہٕ، توتہِ پیٚیہِ ہے نہٕ کانٛہہ فرق۔ یہِ ترٛٲیِو سونٛچُن، کیٛازِکہِ خۄدایَن چھُ تۄہہِ منٛز سٮ۪ٹھاہ کینٛہہ دیُتمُت۔ تٔمۍ سوٗز تُہنٛدِ خٲطرٕ پنُن اولاد مرنہٕ باپتھ۔ تسُنٛد تُہنٛد شرٛے تُہنٛزِ زندگی باپتھ چھُ تس واریاہ منصوٗبہٕ، تُہنٛزِ زُو خٲطرٕ تس سٮ۪ٹھاہ منصوٗبہٕ۔ لوٗکھ کیٛاہ چھِ تۄہہِ مُتعلق سونٛچان، تتھ کُن مہ دِیِو ظۄن۔ دوٚیمٮ۪ن ہٕنٛدِ ورتاو سۭتۍ مہ مٲلِو پنُن پان مٲرِو۔ سونٛچان چھَس، تِمن لوٗکن ہٕنٛدِ خٲطرٕ کوٗتاہ مُشکِل گژھِ، خاص کر یِہُنٛد مول موج بُرٕ ورتاو چھِ کران، کیٛازِکہِ أسۍ سٲری سونٛچان زِ مٲلِس ماجہِ چھِ أسۍ ٹٲٹھۍ، مگر زانان چھِ لوٗکھ چھِ نٮ۪بر لوٗکن زخمی کران۔ تہٕ سٮ۪ٹھاہ لوٗکھ چھِ زخمی گژھان۔ حٲرانگی چھِ چھۄکہٕ تہٕ زخمی لوٗکھ چھِنہٕ ٹھیٖک گژھان۔ تِم چھِنہٕ پانس أنٛدۍ پٔکۍ کٮ۪ن لوٗکن زخمی کرن ورٲے کِہیٖنۍ کران۔ مےٚ چھُنہٕ سمجھ یِوان زِ تِم چھِ پرٛٮ۪تھ جایہِ یہِ کران۔ ییٚلہِ تۄہہِ پانس تکلیف آسہِ، تۄہہِ چھِو تیٚلہِ سُہ دود بیٚیِس یژھان دیُن۔ تہٕ یِمو تکلیفو دیُت، تِمن کٔرِو خطا معاف۔ پٔزۍ پٲٹھۍ، بہٕ ہٮ۪کہٕ ؤنِتھ، تُہنٛدِ تکلیٖف سۭتۍ چھُ زیادٕ تکلیٖف تِمن واتان۔ ییٚلہِ تۄہہِ کیشس جاے دِژوٕ، تِمن چھُ سٮ۪ٹھاہ تکلیٖف واتان۔ تُہنٛز زندگی بنہِ نہٕ تکلیٖف دہ تہٕ تُہۍ دِیِو یہِ پننٮ۪ن شُرٮ۪ن تہِ۔ تُہۍ ترٛٲوِو یہِ، ییٚمہِ ساتہٕ تُہۍ پوٗرٕ پٲٹھۍ ٹھیٖک سپدِو۔ پانس پٮ۪ٹھ کٔرِو اکھ احسان، یِم سٲری ترٛٲوِو تہٕ ؤنِو، "بہٕ چھُس سُہ ترٛاوان۔" یوٚدوَے تُہۍ عیسیٰ ہس منٛز نوٚو زُو زاتھ چھِو تہٕ تیٚلہِ روٗزِو یہِ بٔنِتھ، اوٚڑ نہٕ، اوٚڑ نہٕ، پرٛون مہٕ روٗزِو، اوٚڑ مہٕ روٗزِو، پرٛون مہٕ روٗزِو۔ بہٕ ٲسٕس بڑان بڑان کھوژان، کھوژان ٲسٕس زِ بُتھِ کیٛاہ سپدِ۔ بہٕ ٲسٕس نہٕ محفوٗظ، سٲنِس گرس ٲس اَسہِ پھۄکٕچ ضروٗرت، پرٛٮ۪تھ کٲنٛسہِ اوس بیوٚن بیوٚن موٗڈ، سٮ۪ٹھاہ جذبات ٲسۍ، سٮ۪ٹھاہ زیادٕ شرارت اوس، تہٕ محفوٗظ روزُن اوس میانہِ خٲطرٕ سٮ۪ٹھاہ ضروٗری اوس۔ میانہِ کِنۍ چھِ یہِ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ ضروٗری۔ خۄدایَن تہِ چھِ أسۍ محفوٗظ محسوٗس کرنہٕ خٲطرٕ، پنُن خیال پننہِ خٲطرٕ تہٕ ہٮ۪مژ خٲطرٕ چھِ أسۍ خۄدایَن بنٲومٕتۍ۔ پٔزۍ پٲٹھۍ، یِہوٚے چھُ تُہُنٛد روحٲنی گۄن۔ خۄدایَن چھِنو نہٕ تُہۍ کھوژُن بُڈ بنٲومٕتۍ، غمگیٖن، قصوٗروار، شرمیٖل تہٕ غٲر محفوٗظ بنٲومٕتۍ۔ پٔزۍ پٲٹھۍ چھِنہٕ تٔمۍ غٲر محفوٗظ بنٲومٕتۍ۔ میون بایبل چھُ ونان، کیٛاہ چھُ میون بایبل ونان؟ زِ أسۍ چھِ کلہٕ نہ کہِ لٔٹ۔ پٔزۍ پٲٹھۍ، أسۍ چھِ کلہٕ نہ کہِ لٔٹ چھِ أسۍ۔ واریاہ لوٗکھ چھِ شناخت تہٕ مول موج ژھانٛڈان غلط جاین، یِمن تہِ کران تہِ چھِ۔ تتھ منٛز چھِ ژھانٛڈان، پننٮ۪ن کامہِ منٛز چھِ تِم ژھانٛڈان، یۄس زانان چھِ، تتھ منٛز چھِ ژھانٛڈان، یہِ نزدیٖک چھُ، یہِ تِم باسان چھِ۔ میٲنۍ کِنۍ چھِ أسۍ گژھو أسۍ جان باسٕنۍ۔ بہٕ وَنہٕ یہِ زِ تۄہہِ بہتریٖن مُمکِن سپدِو تہِ کٔرِو، مگر پنُن پان مہٕ تُلِو دوٚیمِس سۭتۍ، پنُن مُقابلہٕ مہٕ کٔرِو تس سۭتۍ، ییٚمۍ سُنٛد فوٹو میگزیٖن کِس پٮ۪ٹھمِس ورقس پٮ۪ٹھ چھپیومُت آسہِ تہٕ آسن بُتھِ کِس داغ مِٹٲومٕتۍ۔ یِتھیو چھِ سٮ۪ٹھاہ محنت کٔرمٕژ آسان، سٮ۪ٹھاہ محنت چھِ تِمو کٔرمٕژ آسان۔ آمیٖن۔ دوٚیمٮ۪ن کُن وٕچھِتھ مہ ؤنِو یہِ، کاش بہٕ تہِ آسہٕ ہا یِژھٕے، کاش یِہوٚے چیٖز آسہٕ ہن مےٚ نِش، کاش چٲنۍ پٲٹھۍ ہٮ۪کہٕ ہا بہٕ تہِ کٔرِتھ، یہِ ہیٚکہِ نہٕ کٔرِتھ۔ یِژھ تہٕ تِژھ روٗزِو۔ یہِ چھُ تیُتھ روٗزِو، پزر مٲنِو تہٕ ترٛٲیِو۔ پٔکِو۔ از ننہِ کینٛہہ، یہِ چھُ تہِ چھُ، پزر چھُ یہِ زِ یِم پانس لۄچر چھِ دِوان، مےٚ چھُنہٕ تِمن سۭتۍ روزُن پسند۔ تِمن لوٗکن سۭتۍ تہِ چھَس نہٕ بہٕ یژھان روزُن، یِم یہِ آسن وَنان، "کاش بہٕ آسہٕ ہا یُتھ، کاش بہٕ آسہٕ ہا ہُتھ، کاش بہٕ آسہٕ ہا خوٗبصوٗرت۔" زانان چھِو، تیٚلہِ چھُ من وَنان، پٔزۍ پٲٹھۍ ترٛاو تہٕ مٔشراو۔ مُقدس کِتابہِ مُطٲبِق کیٛاہ چھُ یہِ وَنان یشعیاہس منٛز؟ کانٛہہ تہِ بنوومُت ہتھیار پوری نہٕ ژےٚ، یۄس تہِ زبان ژےٚ خلاف آسی، فٲصلہٕ دۄہ بولہِ، ژٕ زینکھ تہٕ خلاف۔ یہِ حصہٕ چھُ مےٚ سٮ۪ٹھاہ پسند۔ پٔزۍ پٲٹھۍ، سٲری ؤنِو تحفظ۔ مخالفت پٮ۪ٹھ سٲنۍ کامیٲبی خۄداے سٕنٛدٮ۪ن خدمت گارن ہٕنٛز وصیت چھِ۔ دوٚیمٮ۪ن لفظن منٛز، تُہنٛزِ وصیژ منٛز چھُ تُہنٛد محفوٗظ روزنُک، تۄہہِ چھُ عیسیٰ سُنٛد خوٗن تس سۭتۍ رشتہٕ حق دیُتمُت۔ یہِ چھُنہٕ تہِ زِ تۄہہِ کُنہِ جایہِ اوو نہٕ، یہِ چھُنہٕ تُہنٛز وصیت تۄہہِ عیسیٰ سۭتۍ رشتہٕ دٔسۍ میٖجمٕژ۔ یِتھ پٲٹھۍ میانٮ۪ن کینٛژن شُرٮ۪ن کانٛہہ ژارِ أچھ چھِ، کیٛازِکہِ مےٚ چھِ کانٛہہ ژارِ أچھِ۔ أسۍ چھِ کانٛہہ وصیت اَکہِ رشتہٕ دٔسۍ عیسیٰ ہس سۭتۍ پٔزۍ پٲٹھۍ۔ اَسہِ چھُ پٔزۍ پٲٹھۍ عیسیٰ ہس سۭتۍ اکھ رشتہٕ۔ پٔزۍ پٲٹھۍ چھُ اَسہِ رشتہٕ عیسیٰ ہس سۭتۍ۔ مُقدس کِتاب چھِ وَنان زِ أسۍ چھِ جدو دٔسۍ تہٕ تس سۭتۍ جُڑِتھ، تسٕنٛدِ نِش چھُ تس سُنٛد نذرانہٕ میلان اَسہِ۔ مگر یہِ چھُ اَسہِ فقط بھروسہٕ کِنۍ میلان، یوٚدوَے ییٚتٮ۪ن کٲنٛسہِ بہٕ یِیہِ نہٕ، بہٕ چھَس اکھ مُقدس کِتاب دِوان تہٕ سُہ ہیٚکہِ ؤنِتھ، "مےٚ نِش چھِ مُقدس کِتاب"، تہٕ سُہ وَنہِ یہِ زِ، "ژےٚ چھے مُقدس کِتاب"، کیٛازِکہِ تَس چھِ یہِ مُقدس کِتاب لبنہٕ آمٕژ۔ خۄدایَس سۭتۍ سون رِشتہٕ چھُ سورُے بھروسَس پٮ۪ٹھ دٔرِتھ۔ خۄداے چھُنہٕ لبنہٕ یِوان، زانان چھِو، سُہ چھُ سٲنِس دِلَس منٛز، اَسہِ چھُ دِلَس پٮ۪ٹھ بھروسہٕ تہٕ خۄداے سٕنٛزِ اقتدارچہِ پٮ۪ٹھ تہِ۔ تۄہہِ چھُو وٕچھُن، برونٛہہ کُن تس پٮ۪ٹھ توکل کرُن، توکل کٔرِتھ وٕچھُن پکُن، زندگی منٛز کٲم کرٕنۍ۔ اوے کِنۍ چھُ بھروسہٕ کرُن یوٗت ضروٗری زِ تُہۍ چھِو محفوٗظ تہٕ خۄداوندی ہُنٛد بھروسہٕ کرُن چھُ تۄہہِ منٛز۔ آز ونو بہٕ بیٚیہِ تۄہہِ بٔڑ ونو خٲطرٕ۔ آز صُبحس ٲسٕس بہٕ خۄدایس سۭتۍ دُعا کرنہٕ وِزِ، مےٚ باسیو زِ خۄداے سُنٛد روح چھُ مےٚ ونان، بہٕ چھُس چٲنۍ آواز بوزُن یژھان۔ پٔزۍ پٲٹھۍ، مےٚ چھُ یقیٖن زِ سانہِ آوازِ منٛز چھُ قوت، تہٕ بہٕ ٲسٕس بٔڑۍ بٔڑۍ کینٛہہ لفظ تسلیٖم کران۔ بہٕ چھَس عیسیٰ ہَس منٛز خۄداے سٕنٛز پاکیٖزگی۔ خۄداے چھُ میون لول، بہٕ یہِ تہِ تَس منٛز چھِ، تہٕ میون مول، تہٕ مےٚ چھِ یِم چیٖز پرٛٮ۪تھ دۄہ یاد تھاوٕنۍ، یِتھ پٲٹھۍ بہٕ تَمہِ ساتہٕ کرٕ، ییٚلہِ بہٕ پھٹُن ہٮ۪مہٕ۔ خۄداے بوزناوُن۔ پٔزۍ پٲٹھۍ خۄداے بوزناوُن پنٕنۍ آواز۔ ؤنِو، یُتھ شیطانس پَے لگہِ زِ تُہۍ کم چھِو عیسیٰ ہس منٛز۔ آمیٖن۔ تۄہہِ منٛز کۭتیاہن چھُ پانس مُتعلق منفی کتھ کران، یُتھ مہٕ تۄہہِ انٕنۍ پیٚیوٕ؟ پٔکِو وۄنۍ، وۄنۍ دِیِو مےٚ کینٛہہ وننہٕ، بہٕ وَنہٕ تۄہہِ تام یتھ۔ پٔزۍ پٲٹھۍ، یوٚتام نہٕ تُہۍ سمجھِو، بہٕ وۄتھٕ نہٕ تھوٚد۔ پننہِ ٲس ہیٚکِو نہٕ منفی ؤنِتھ، یہِ کرنہٕ سۭتۍ چھِ تُہۍ فقط شیطانس مدد کران۔ تُہۍ چھِو تسُنٛد مانان، پتہٕ ؤنِو زِ نہ، بہٕ چھُس نہٕ بیوقوٗف، بہٕ چھُس نہٕ کِہیٖنۍ ٹھیٖک کران، او، بہٕ چھُس نہٕ بیوقوٗف یا یہِ تہِ کینٛہہ۔ تُہۍ ؤنِو پننہِ ٲس مہٕ ؤنِو پانس مُتعلق منفی کتھ۔ خۄداے سٕنٛدِ وننہٕ مُطٲبِق ؤنِو پانہٕ تہِ یہِ کۭتیاہ ٲس سمجھمُت، کیازِ کہِ بہٕ وۄتھٕ تیٖتِس کالس یوٚتام نہٕ تُہۍ سمجھِو پٔزۍ پٲٹھۍ۔ بہٕ وۄتھٕ نہٕ توٚتام، یوٚتام نہٕ تُہۍ سمجھِو پانس مُتعلق مہٕ ؤنِو کینٛہہ غلط، سمجھِو تُہۍ، بہٕ وۄتھٕ نہٕ توٚتام۔ یوٚتام نہٕ تُہۍ سمجھِو برونٛہہ پکُن۔ تہٕ یہِ ونُن چھِ الگ کتھ۔ الگ کتھ چھِ، بہٕ پکہٕ نہٕ برونٛہہ کُن توٚتام۔ یہِ ونُن چھِ الگ کتھ، مےٚ کٔر اکھ غلطی، یہِ سونٛچُن چھُ دوٚیِم کتھ زِ تُہۍ چھِو غلطی۔ تُہۍ چھِو تمہِ نِش، کٔرِو پنٕنۍ اعمال الگ۔ یہِ تُہۍ کران چھِو، تُہۍ چھِو تُہنٛز پہچان۔ مٲنۍتو یا مت مٲنۍتو، تُہۍ کران چھِو تُہۍ تہِ تمہِ کھۄتہٕ تہِ۔ چھِ سٮ۪ٹھاہ اہم کتھ تہٕ یاد تھٲیِو، تۄہہِ میلہِ تحفظ، تۄہہِ مہٕ کٔرِو تہٕ محفوٗظ محسوٗس۔ تہٕ تُہۍ ٲیِو خۄداوندی تہِ، تۄہہِ مہٕ کٔرِو باسہِ تناو، خاص کر تِمن دۄہن ییٚلہِ تۄہہِ پانس پٮ۪ٹھ اعتماد آسہِ، تیٚلہِ پزِ تۄہہِ بیٚیہِ تہِ زورٕ سان ونُن، بہٕ چھُس عیسیٰ ہس منٛز۔ زانان چھِو زِ تُہۍ چھِو دوٚیمٮ۪ن ہٕنٛز کتھ بوزنہٕ کھۄتہٕ پنُن زیادٕ بوزان۔ تۄہہِ اوس نہٕ معلوٗم زِ یہِ اوس اکھ ساینسی پزر۔ أسۍ چھِ انتظار آسان کران زِ کۭژاہ ہی کرِ سٲنۍ تعریٖف، یُتھ زن أسۍ خۄش کرِ ہے، مگر حقیٖقتاً چھُ پزر تی۔ تُہۍ چھِو خۄدایس منٛز، باغ آسہِ پرٛٮ۪تھ ساتہٕ، مہٕ دِیِو بیٚیِس تُلنہٕ۔ پٔزۍ پٲٹھۍ بیٚیِس مہٕ دِیِو تُلنہٕ پانس۔ شُکریہ۔ شُکریہ فِلپِیو، شُکریہ۔ شُکریہ۔ فِلپِیو چیپٹر 3 ورس 3۔ أسۍ چھِ ختنہٕ وٲلۍ اصلی مسیحی، یِم زن خۄداے سٕنٛز عبادت آسن کران تہٕ چھِ عیسیٰ ہس پٮ۪ٹھ فخر کران، تہٕ جسمس پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ بھروسہٕ زِ أسۍ کِتھ چھِ باسان۔ بہتری دِمو سۭتی چھُنہٕ خۄداوندی بڑان۔ تہٕ تۄہہِ کُس چھُ وۄنۍ زانان؟ تَمہِ سۭتۍ چھُنہٕ خۄداوندی بڑان۔ پٔزۍ پٲٹھۍ، تۄہہِ کُس چھُ ہمسایہِ؟ کُس چھُ ہمسایہِ؟ تۄہہِ کُس چھُو زانان؟ تۄہہِ کۄس کار چھَو؟ یا بیٚیہِ کینٛہہ؟ تۄہہِ کۄس کار چھَو؟ تۄہہِ کُس ہمسایہِ چھُو؟ یا بیٚیہِ کینٛہہ تہِ؟ ؤلِو آز ہٹاو یِم سٲری تہٕ خۄدایَس منٛز کم ٲسۍ أسۍ یہِ زٲنِتھ گژھو أسۍ خۄدایَس روٗبروٗ کھڑا۔ زانان چھِو، پانس چھس یاد پاوان، زانان چھس زِ لوٗکھ چھِ جویس مایر تہٕ جویس مایر منسٹری اکھ بٔڑ تنظیٖم مانان، مگر بہٕ چھس اتھ منسٹری علاوٕ تہِ کینٛہہ۔ تہٕ یوٚدوَے بہٕ یہِ تہِ کرٕ نہٕ، تہٕ توتہِ چھُ خۄداے سٕنٛدِ باپتھ تیُتھ ضروٗری، یوٗت بہٕ وٕنکٮ۪س چھس کران۔ پٔزۍ پٲٹھۍ۔ میٹ ریڈمن چھُ مذہبی لیڈر سٕنٛدِ کھۄتہٕ زیادٕ، سُہ چھُ أکِس شاعرِ سٕنٛدِ کھۄتہٕ تہِ زیادٕ۔ کیٛاہ سپدِ یوٚدوَے کُنہِ دۄہ کُنہِ وجہ کِنۍ کرِ نہٕ سُہ بیٚیہِ کٲم، یہِ زن کانٛہہ سپدان چھُ روزان؟ کُنہِ ساتہٕ چھُ خۄداے یژھان زِ کینٛہہ کٲم گژھو نہٕ أسۍ کرٕنۍ۔ اَمیُک مطلب گوٚو نہٕ أسۍ گژھو فوراً پہچان ژھانٛڈٕنۍ شروٗع کرٕنۍ۔ اَسہِ چھِ پنٕنۍ پہچان قٲیِم تھاوٕنۍ۔ میون مۄل تہٕ تھزر چھُنہٕ اَتھ منٛز زِ بہٕ چھَس دُنیا کٮ۪ن لوٗکن منٛز تبلیغ کرن واجیٚنۍ، مگر خۄداے سُنٛد اولاد آسُن چھُ میون مۄل تہٕ تھزر پٔزۍ پٲٹھۍ۔ تُہُنٛد مۄل تہٕ عزت چھُ تہِ زِ تۄہہِ تس منٛز چھِو۔ یوٚدوَے تُہۍ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ نیترگراہ چھِو تہٕ پتہٕ گُزریو خاندار تہٕ تۄہہِ گژھِ نہٕ پہچان ہُنٛد مسلہٕ سپدُن۔ تس منٛز کُس چھِو تُہۍ؟ یوٗتاہ چھُو تۄہہِ معلوٗم، یوٚدوَے تُہۍ سٮ۪ٹھاہ شُرۍ وٲلۍ چھِو تہٕ نیترگراہ کِنۍ تہِ چھِو، مگر شُرۍ چھِنہٕ۔ تہٕ تۄہہِ گژھِ نہٕ پہچانہِ ہُنٛد مسلہٕ گژھُن۔ یوٚدوَے تُہنٛدٮ۪ن دوستن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ ترٛےٚ ڈگری چھِ تہٕ تُہۍ چھِو ہاے سکوٗلس منٛز وُنہِ درٛامٕتۍ، تہٕ تیٚلہِ تہِ گژھِ نہٕ تۄہہِ پہچانہِ ہُنٛد مسلہٕ سپدُن۔ پٔزۍ پٲٹھۍ گژھِ نہٕ مسلہٕ سپدُن زانٛہہ تہِ پہچانہِ ہُنٛد۔ کانٛہہ چھا بوزان میٲنۍ کتھ؟ چھِو بوزان؟ تُہۍ کیٛاہ کتھ چھِو میٲنۍ بوزان؟ مےٚ چھُ محسوٗس سپدان زِ أسۍ چھِ تِمن چیٖزن ہُنٛد اَٹہٕ بور ہٮ۪تھ نژان، یِم نہٕ أسۍ چھِ۔ بہٕ چھَس یژھان زِ بس۔ بس ؤنِو، بہٕ چھُس نہٕ یہِ سورُے گرٕ نِوان۔ بہٕ یہِ تہِ مسیحس منٛز چھُس زانان چھُس۔ وٕچھِو، کتھ چھِ یہِ زِ یوٚدوَے مسیحس فقط تُہنٛدُے یوت خٲطرٕ مرُن آسہِ ہے، تہٕ تیٚلہِ کرِ ہے سُہ تی۔ فقط تُہنٛدِ خٲطرٕ کُنہِ شرطہِ ورٲے لول تہٕ پانناوُن چھِ سٲنۍ چاہت۔ شرطہِ ورٲے لول تہٕ پانناوُن چھُ تحفظ دِوان، امہِ ورٲے چھِ سٮ۪ٹھاہ مسلہٕ وۄپدان۔ یوٚدوَے أسۍ چھُ یقیٖن زِ خۄداے چھُ لول بران کینٛژو شرطو مُطٲبِق، تیٚلہِ میلہِ ہے نہٕ اَسہِ سُہ تحفظ۔ پٔزۍ پٲٹھۍ ییٚمِچ بہٕ کَتھ چھَس کران، سُہ تحفظ میلہِ ہے نہٕ اَسہِ تیٚلہِ۔ پٔزۍ پٲٹھۍ میلہِ ہے نہٕ سُہ تحفظ اَسہِ۔ خٲر، خۄداے چھُ میون لول بران، زانان چھَس۔ یوٚدوَے مےٚ آز تۄہہِ آسہِ ہے ہیوٚتمُت، یہِ ووٚنمُت، کُس چھُ زانان زِ خۄداے چھُ تۄہہِ لول بران، تہٕ شاید ما آسہِ ہے نہٕ اکھ تہِ یُس نہٕ کھڑا گژھِ ہے، مگر ییٚلہِ تہِ لوٗکن برونٛہہ کنہِ چھَس یِوان تہٕ زیچھِ زیچھِ تعلیٖم چھَس دِوان تہٕ دُشمن چھُ مےٚ وَنُن یژھان زِ لوٗکن گژھِ نہٕ یہِ، تِم چھِ زانان، مگر وُنیُس تام زونُم زِ گژھِ تِمن، کیازکہِ یہِ چھُ پزر، یوٚدوَے أسۍ زانان چھِ خۄداے کوٗتاہ لول چھُ اَسہِ بران۔ تہٕ أسۍ آسو الگ ورتاو کران۔ أسۍ کرہو نہٕ اکھ أکِس سۭتۍ مُقابلہٕ۔ أسۍ آسو نہٕ پننٮ۪ن غلطین سونٛچان، کمزوری تسلیٖم کرنس آسو نہٕ کھوژان۔ مگر أسۍ چھِ تِمن چیٖزن پٮ۪ٹھ ہٕنٛدۍ مسلہٕ خۄدایس بِکاوُ زانان کٲم۔ جان کامہِ دٔسۍ ہٮ۪کو نہٕ أسۍ تسُنٛد لول مٔلۍ ہٮ۪تھ، یوٚدوَے تُہۍ خۄداے سُنٛد لول زانان چھِو۔ بہٕ یُس زانان أسۍ أنٛدری جُڑِتھ چھُ، ییٚمہِ کِنۍ أسۍ چھِ جٲنی کرنٕچ وَتھ ژھانٛڈان، أسۍ ییٚتہِ پٮ۪ٹھ آمٕتۍ چھِ، یہِ چھُ تَتیُک نظریہِ۔ أسۍ تہِ ہٮ۪کو کینٛہہ چھےٚ پطرس تہٕ یوحناہس نِش ہیٚچھِتھ پٔزۍ پٲٹھۍ۔ زانان چھِو پطرس کۭژاہ کتھ چھُ لولٕچ عیسیٰ سۭتۍ کران؟ تُہۍ کرو نہٕ کران، تُہُنٛد لول چھُ خۄداے زانان۔ یہِ چھُ، تۄہہِ چھُ لول بران تہٕ تۄہہِ مون زِ عیسیٰ سُنٛد۔ یوحنا چھُ دوٚیمہِ طریٖقہٕ کتھ کران، یہِ چھُ کوتاہ لول چھُ تس بران۔ بہٕ چھُس مُریٖد یس عیسیٰ ہس لول چھُ بران۔ شرط چھُ یہِ زِ سُہ چھُ اَسہِ أنٛدۍ پٔکۍ، سُہ چھُ پٔزۍ پٲٹھۍ یِہوٚے کتھ کران، لولٕچ عیسیٰ سۭتۍ کوٗتاہ لول چھُ سُہ کران۔ تُہُنٛد لول چھُ خۄدٲیی زانان چھُ زِ تۄہہِ چھُ سُہ لول بران تہٕ تۄہہِ مون نہٕ عیسیٰ سُنٛد۔ یوحنا چھُ دوٚیمہِ طریٖقہٕ کتھ کران۔ شرطہٕ ورٲے چھُ سُہ تۄہہِ لول بران، یہِ کۭژاہ بٔڑ کتھ چھِ۔ تہٕ شرطہٕ ورٲے چھُ سُہ تۄہہِ أنٛدۍ پٔکۍ ہمیشہٕ روزان۔ یہِ چھُ عیسیٰ سُنٛد لول پٔزۍ پٲٹھۍ۔ سُہ چھُ ہمیشہٕ شرطہٕ ورٲے اَسہِ أنٛدۍ پٔکۍ۔ مطلب، مُقدس کِتابہِ منٛز چھُ یوحنا کینٛژن جاین ونان، عیسیٰ ہس چھُ لول بران تہٕ بہٕ چھُس سُہ مُریٖد پٔزۍ پٲٹھۍ۔ یوٚدوَے تۄہہِ کانٛہہ مسلہٕ سپدِ، تُہۍ ؤنِو، "خۄداے، ژٕ چھُکھ نا مےٚ لول بران؟" مسلہٕ آسہِ کانٛہہ تہِ، یِم ؤنِو نہٕ زانٛہہ۔ حقیٖقت چھِ یہِ زِ ییٚلہِ تہِ خۄداے اَسہِ سُدھارُن چھُ یژھان، بہٕ چھَس نہٕ یہِ وَنان زِ مسلہٕ نِش اَسہِ سُدھارنہٕ۔ یوٚدوَے خۄداے سُدھارُن چھُ مُقدس کِتابہِ مُتعلق یُتھ یژھان چھُ، تِمن چھُ صاف کران۔ وۄمید تھٲیِو زِ خۄداے چھُ تۄہہِ تُہٕنٛز غلطی وَنان، کیٛازِکہِ سۄے چھِ اکھ بٔڑ علامت تۄہہِ لول برنٕچ۔ تہٕ تہٕ بس یہِ بوٗزِو تہٕ کوٗشِش کٔرِو، اَمہِ دٔسۍ کٔرِو کوٗشِش سونٛچنٕچ۔ عیسیٰ چھُ میون لول، مگر سُہ چھُ شرطہِ ورٲے کران۔ تہٕ تسُنٛد لول چھُ دٔرِتھ میانٮ۪ن اعمالن پٮ۪ٹھ۔ گوٚو سٲنۍ اعمال گژھن ٹھیٖک آسٕنۍ، اَوٕ کِنۍ گژھِ سُہ خۄش تھٲوِتھ تسُنٛد لول حٲصِل کرُن۔ ییٚلہِ بہٕ خۄش تھاوَن، بہٕ چھُس لول محسوٗس کران، ییٚلہِ نہٕ خۄش تھاوَن، بہٕ چھُس تیٚلہِ مویوٗس سپدان۔ مگر یہِ سورُے احساس، خۄداے چھُنہٕ زانٛہہ تہِ مےٚ زیادٕ لول بران، ییٚلہِ بہٕ ٹھیٖک کٲم کرٕ، مگر ییٚلہِ بہٕ شرطو مُطٲبِق پکہٕ تہٕ مےٚ چھُ یہِ احساس سپدان یوٚدوَے۔ خۄداے شرطو مُطٲبِق لول برِ، تیٚلہِ کِتھ پٲٹھۍ وَنہٕ بہٕ چھُ مۄلُل تہٕ سُہ چھُ محبتی تہٕ بہٕ کِتھ ہٮ۪کہٕ تِمن لوٗکن پٮ۪ٹھ بھروسہٕ کٔرِتھ، یِم وَنان چھِ زِ تِم چھِ مےٚ لول بران؟ یہِ چھُ واضح کران زِ تِم چھِنہٕ حقیٖقتاً مےٚ زانان۔ پٔزۍ پٲٹھۍ، تِم چھِنہٕ مےٚ حقیٖقتاً زانان۔ از کِنۍ ہٮ۪کہٕ نہٕ بہٕ بیٚکٮ۪ن لوٗکن ہُنٛد لول تسلیٖم کٔرِتھ۔ بہٕ چھَس کوٗشِش کران زِ بہٕ چھَس نہٕ محبتی تہٕ تِم کرن نہٕ مےٚ تسلیٖم۔ وٕچھِو، ییٚلہِ بہٕ تِژھِ حالژِ منٛز آسہٕ تہٕ مےٚ اوس یہِ باسان، بہٕ ٲسٕس منٛدچھان، کیٛازِکہِ مےٚ سۭتۍ اوس تیُتھ ورتاو سپدمُت، ییٚلہِ مےٚ کانٛہہ حٲصِل کوٚر تہٕ مےٚ میج شابٲشی تہٕ مےٚ سوٗنٛچ، خۄداے سُنٛد لول پرٛاونہٕ باپتھ چھِ مےٚ کٲم کرٕنۍ، کماوُن تہٕ کانٛہہ حٲصِل کرُن۔ یقیٖن اوسُم نہٕ زِ بیٛاکھ کیٛاہ چھُ مےٚ لول بران۔ مےٚ اوس باسان زِ تِم چھِ کران نکار۔ یِم رٲژ ڈیون خانٛدرٕچ کتھ کٔر، مےٚ باسیو زِ سُہ چھُ تعلقات ختم یژھان کرٕنۍ۔ پٔزۍ پٲٹھۍ، مےٚ سوٗنٛچ، سُہ چھُ تعلقات۔ بہٕ ٲسٕس گرٕ یژھان گژھُن تہٕ تٔمۍ ووٚن، خٲر، بہٕ اوسُس گۄڈٕ یہِ پرٛژھُن یژھان۔ پٔزۍ پٲٹھۍ، چانہِ نیرنہٕ برٛونٛہہ اوسُس بہٕ کینٛہہ ونُن یژھان، تہٕ سُہ اوس یژھان زِ کُنہِ جایہِ کرہو بِہِتھ کتھ، تہٕ مےٚ سوٗنٛچ، اوہ، مۄکلیو۔ ہاں، ؤلۍ ؤلۍ زانان چھِو، ژٕ چھُکھ تعلقات ختم یژھان کرٕنۍ، ؤلۍ ؤلۍ مۄکلاو کتھ، تہٕ تٔمۍ تھٲو خانٛدرٕچ پیشکش پٔزۍ پٲٹھۍ، تہٕ یقیٖن اوسُم نہٕ بیٛاکھ کیٛاہ چھُ مےٚ لول بران۔ مےٚ اوس باسان زِ تِم چھِ نکار کران۔ ییٚمہِ رٲژ ڈیون خانٛدرٕچ پیشکش کٔر مےٚ، سُہ اوس تعلقات ختم یژھان کرُن، مےٚ باسیو یی خٲر۔ تہٕ بہٕ ٲسٕس دپان، یہِ کیٛاہ گوٚو؟ خانٛدرٕ پتہٕ 3 ہفتہٕ پتہٕ ووٚن تٔمۍ مےٚ، ژےٚ کیٛاہ گوٚو یہِ؟ مےٚ سوٗنٛچ، مےٚ کیٛاہ چھُ گوٚمُت یار، ژےٚ کیٛاہ چھُے گوٚمُت؟ مسلہٕ چھُ، مےٚ کیٛاہ چھُنہٕ؟ پتہٕ گٔے نفی شروٗعات۔ ڈیوس اوس میون أنٛدرِم نار خۄش کران۔ از تہِ ییٚلہِ سُہ جلوس منٛز یِوان چھُ، سُہ چھُ ونان، مےٚ چھُ چون نار پسنٛد سٮ۪ٹھاہ۔ تہٕ مےٚ چھُنہٕ پتہ زِ خۄداے سُنٛد لول چھا شرطیہ کِنہٕ نہ۔ بہٕ چھَس پرٛٮ۪تھ کانٛہہ پیمانہٕ، پونٛسہٕ، پلو بیترِ استعمال کران پانس مۄلوُن ثٲبت کرنہٕ خٲطرٕ۔ گوٚو، مےٚ چھُ پننہِ پانُک پان زیادٕ مۄلوُن باسان۔ یا مےٚ نِش چھِ ٹھیٖک چیٖز آسان، مےٚ چھُ لوٗکن ہٕنٛزِ رایہِ ہُنٛد تہِ ضروٗرت پٮ۪وان یہِ ثٲبت کرنہٕ خٲطرٕ زِ بہٕ چھَس محبتی، اَوٕ کِنۍ چھُ مےٚ دۄہے دِش شابٲشی برقرار آسان۔ پوٗرٕ دۄہ خٲطرٕ ٹھیٖک محسوٗس کرنہٕ خٲطرٕ، خٲر، پوٗرٕ دۄہس کیٛاہ کر مےٚ محنت، گرٕ کوٚرمُ صاف، تُہۍ آیوٕ اندر۔ تہٕ اتھ کٔرِو نہٕ تعریٖف، تہٕ بہٕ چھَس نہٕ ونان زِ سٲنۍ تعریٖف گژھن نہٕ کرٕنۍ، مگر یزتُک دارمدار چھُنہٕ تتھ پٮ۪ٹھ۔ خٲر، باسان چھُم زِ وۄنۍ چھُنہٕ ژےٚ میون محبت۔ مےٚ چھُنہٕ باسان زِ ژےٚ چھُے محبت کران۔ خٲر، زانان چھِو کیٛاہ، یوٚدوَے تۄہہِ أنٛدرٕ گڑبڑ چھُو، پرواے چھُنہٕ زِ۔ کُس کوٗتاہ چھُ یژھان تۄہہِ سپدِ نہٕ یہِ محسوٗس؟ تہٕ ییٚتٮ۪ن سُہ زانان چھُ مطلق مردن زوٚن دِنٕچ چھِ ضروٗرت۔ بہٕ چھُس نہٕ یہِ ونان مردن چھُ محبت میلان۔ تہٕ تۄہہِ سپدِ نہٕ یہِ محسوٗس زِ یوٚتام نہٕ زانن مطلق مردن زوٚن دِنٕچ ضروٗرت چھِ۔ بہٕ چھَس نہٕ یہِ ونان مردن چھُ محبت میلان، بس کتھ چھِ یِہے، یِہے کتھ چھِ، مردن چھُ یہِ محبت میلان، اسہِ چھُ امِچ ضروٗرت۔ کتھ چھِ یِہے، یہِ ہٮ۪کہٕ نہٕ ؤنِتھ زِ تُہنٛدۍ سٲری مسلہٕ کِتھ اندن ہفتس منٛز ونہِ ژورِ لٹہِ خاندارنہِ خوٗبصوٗرت۔ پرٛٮ۪تھ دۄہ ؤنِو زِ تَس چھُ محبت کران، ترٛیٚیہِ ژورِ لٹہِ ؤنِو زِ سۄ چھِ تُہنٛز دُنیاہَس منٛز اہم شخصیت تہٕ تۄہہِ گژھن تِم مسلہٕ ختم۔ زنانن گژھن تعریٖف کرٕنۍ کٲنٛسہِ، یوٚدوَے میٲنۍ تعریٖف کرٕنۍ مٔشِتھ گژھن تہٕ بہٕ کرٕ نہٕ دۄہے خراب۔ بہٕ کۄس چھَس عیسیٰ ہَس منٛز تہٕ تَس منٛز کیٛاہ چھُ میون مول؟ یوٗت نہٕ زانُن کانٛہہ، یوٚدوَے مٔشراوِ توتہِ نیرِ نہٕ دۄہ کینٛہہ جان۔ ہیلیلویا۔ تہٕ یہِ روزِ چلان، یہِ روزِ چلان، چلان، چلان۔ چھکرس ونہٕ بہٕ یہِ زِ یِتھۍ لوٗکھ چھِنہٕ لولس صحت مند دِوان روزنہٕ، کیازکہِ پرٛٮ۪تھ کانٛہہ چیٖزُک لالچ چھُ تِمن خۄد غرض بناوان تہٕ پنُن پان زان بناونہٕ باپتھ چھُ دوٚیمٮ۪ن پٮ۪ٹھ زور زبردستی کران تہٕ أسۍ چھِنہٕ دوٚیمِس کِنۍ کِہیٖنۍ ہٮ۪کان دِتھ۔ تہٕ یِژھِ حالتہِ منٛز خۄش روزُن چھُ سٮ۪ٹھاہ مُشکِل، کیازکہِ خۄدایس منٛز کُس چھِو تُہۍ؟ کُس چھِو تُہۍ خۄدایس منٛز؟ یہِ زٲنِتھ زِ سٮ۪ٹھاہ لُطف یِوان تہٕ پتہٕ امہِ مقصد کِنۍ پنُن پان مٔشِتھ دوٚیمٮ۪ن تام وٲتِتھ تہٕ بے خوف زندگی گُزٲرِتھ گژھِ پنُن وقت گُزارُن پٔزۍ پٲٹھۍ دوٚیمٮ۪ن تام وٲتِتھ تہٕ خوفس منٛز زندگی گُزارٕنۍ۔ غٲر محفوٗظ نہ آسنُک علاج چھُ، اسہِ پزِ مسیحس منٛز پنُن مۄل تہٕ یزتھ سمجھُن، تنہٕ یہِ کہِ أسۍ کِتھ چھِ شکلہِ منٛز، ورتاو کیُتھ چھُ یا کیُتھ چھِ أسۍ محسوٗس کران، أسۍ کِتھ ورتاو چھِ کران۔ پٔزۍ پٲٹھۍ، اسہِ پزِ نہٕ یہِ سونٛچُن زانٛہہ۔ تُہۍ چھِو اسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہس منٛز عیسیٰ سُنٛد محبت۔